تہٕ یِم چیٖز چھِ بَڑٕ سَر پٮ۪وان کَرٕنۍ، کیٛازِ یَتھ شہرَس منٛز اِنشاء اللہ تعالیٰ یی دوٚپنَس، غم ترٛاو فِکرَن منٛز مو راو بہار آو جانہِ جانانَے۔ تہٕ اِنشاء اللہ یہِ چھِ بہارٕچ عکٲسی، یہِ چھِ پھُلَے پھوٚلمُت۔ تہٕ اِنشاء اللہ اِن فیوٗچر أسۍ کھٮ۪مو اَمیُک مٮ۪وٕ تہِ۔ خالقِ شش رنگ رحمان صٲب ڈار رحمتہ اللہ علیہ سُنٛد عرسِ مبارک عقیدت احترام سان، جوش و خروش سان مناونہٕ یِوان چھُ۔ وحدت چھاو، بہار آو جانہِ جانانَے، غم ترٛاو فِکرَن منٛز مو راو، بہار آو جانہِ جانانَے۔ یہِ چھُ وٕنکیٚنَس رحمان ڈارُن کلام چھُ یہِ۔ أمۍ سُنٛد چھُ آدن ژٕ یِکھنا چھملادن تہٕ سرہو وندے پادن، مدن ٲسٕم چٲنۍ وِدن أزۍ واتتم دادن۔ پٔہۍ پنہٕ وٲجِتھ لٲجنس ژھپن کٔرِہم تٲویٖزٕ پن۔ وٮ۪پن چھُس نہٕ میون لُکھ کیٛاہ دپن تن چھےٚ زہر ژاپن۔ یِہُنٛدُے چھُ مدن وارس بہٕ پرٛارس سبزارس نٔیِستان آو نوٚو رنٛگ پھوٚل نو بہارس۔ کُمِر کوتُر تہٕ کُستوٗر انتظارس۔ کران چھِ نالہٕ زٲری تس لالہٕ زارس۔ چھےٚ کیٛاہ تس کامرٲنی سروِ قدس۔ صفت چھِ بے حد تس لاحدس۔ سُہ کس رہی مدُن یہِ دردس۔ تٔمِس کانٛہہ طوطہٕ واتن گُفتارس۔ بہٕ لٲجنس آرٕ ول زٕ نامہٕ تاوس۔ سٮ۪ٹھاہ چھُم خارٕ در دِل حالہٕ باوس۔ بنایکھ دانہٕ دوٗرٮ۪ن وٮ۪تراوس۔ بہٕ باوس گٲم سوسن جام پارس۔ رنٛگو منٛز رنٛگ چھُ کیٛاہ گُلہِ آ۔ یِم تہِ ڈار صٲبٕنۍ کلام پرنہٕ چھِ آمٕتۍ، تِمن چھُ طرز تہِ عجیٖب۔ ژندنَے ہا ژندن دار ہے لولہٕ نارن زٲجنس۔ تدبیٖر کران عمر مالہِ رٲم، تقدیٖر آم نہٕ بنے، یہِ لانہِ لیوٚکھنم لوحِ محفوٗظس۔ تی چھُس نقل۔ چھُ اَسہِ اکھ ڈِفرنٹ سوٗنٛچمُت کہِ نسا اَسہِ سا اوس ییٚتہِ نشٕکۍ یِم مُضِر اثرات چھِ، اَسہِ چھِ تَتھ خلاف آز اگینسٹ ڈرگ ایڈکشن اکھ حلف تُلمُت کہِ بس بہت کَتھ چھُس بہٕ تۄہہِ تام واتناوان۔ یَتھ چھُ 14 مئی آسان اَصلی دۄہ مناوان، اَتھ منٛز چھِ اَسہِ کولابریشن کٔرمٕژ احساس فاوُنڈیشنن۔ اَسہِ چھِ کولابریشن کٔرمٕژ کلچرل اکیڈمی، تِمو چھِ اَسہِ ژور فنکار سوٗزمٕتۍ تہٕ تِمو سوٗز فیصل خان، اکھ ینگ گلوکار، تِمو سوٗز حبیب اللہ نشاطی، تِمو چھُ اشرف تیلی صٲب سوٗزمُت، تِمو چھُ غلام احمد صوٗفی صٲب سوٗزمُت۔ انتظارس پیاران چھُ دیٖدارس، دیٖدار چون چھُم مےٚ بستَے، مس چتھ خُمار استَے، چوونس بہٕ پانہٕ مستَے۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ناظرین محترم، تُہۍ چھِو وٕچھان وائس آف صوفیزم تہٕ بہٕ چھُس تۄہہِ سۭتۍ تُہنٛدِس خدمتس منٛز بٹ سالۍ۔ چوٗنٛکہِ از خالقِ شش رنگ رحمان صٲب ڈار رحمتہ اللہ علیہ سُنٛد عرسِ مبارک عقیدت احترام سان، جوش و خروش سان مناونہٕ یِوان، جولائی 2025 بروزِ آتھوار عقیدت احترام سان۔ ییٚتہِ کہِ زن کتھ کرو أسۍ، اتھ عرسِ مبارکس منٛز ختمات المعظمہ، درود و اذکار تہٕ مزید تہِ محفلِ سماعُک انعقاد کرنہٕ آمُت اوس۔ ییٚتہِ کہِ زن کتھ کرو أسۍ، رحمان صٲب ڈار کمیٹی چھِ اتھ دۄہس پٮ۪ٹھ سٮ۪ٹھاہ تعاوُن دِوان مہمانن ہٕنٛدِ خدمت خٲطرٕ، اور یتھ دۄہس پٮ۪ٹھ یِم تہِ تقریٖب منعقد سپدان چھِ، رحمان صٲب ڈار کمیٹی یۄس چھِ تقریباً ممکن تِم کوٗشِشات روزان مہمانن ہٕنٛدِ خدمت۔ تُہنٛدِ سکریٖنس پٮ۪ٹھ نظرِ گژھان اختر حسین صٲب، یِم زن رحمان ڈار صٲب کمیٹی سۭتۍ وابستہٕ چھِ، ذمہ داران شخصیت۔ یِمن نِش کرو کتھ باتھ کرنٕچ کوٗشِش، کیٛاہ مُدعا مقصد چھُ یہِ دۄہ مناونس منٛز تہٕ مزید تہِ کیٛاہ انتظامات روٗدۍ کمیٹی طرفہٕ، اور زانو یِمن نِش مزید ییٚمہِ دۄہ کہِ حوالہٕ۔ پٔکِو کرو یِمن نِش کتھ باتھ کرنٕچ کوٗشِش، زانو یِمنٕے نِش کیٛاہ روزن یِہنٛدۍ خیالات۔ السلام۔ حضرت، تۄہہِ نِش یژھو زانُن کہِ کیٛاہ مُدعا مقصد چھُ یہِ دۄہ مناونس منٛز تہٕ کیٛاہ خیالات روزن ییٚمہِ دۄہ کہِ حوالہٕ؟ چوٗنٛکہِ یہِ چھُ واضح، أسۍ چھِ شہرِ خاصس اندر روزان، کشمیٖرس اندر روزان، یہِ چھِ پِرٕ وٲر، یہِ چھِ ریٚشن سنتن۔ چھُ اَسہِ یہِ چیٖز میلان کہِ اَسہِ چھُ یہِ آرگنایز فنکشن کوٚرمُت، ییٚمہِ سۭتۍ چھِ سٲنۍ ثقافت، سٲنۍ وراثت، سون کلچر، سٲنۍ صوٗفیت، سون تصوف، یہِ سورُے چھُ اَتھ سۭتۍ وابستہٕ۔ تہٕ اَسہِ چھِ یہِ کوٗشِش کٔرمٕژ کہِ ییٚمہِ وِزِ اَسہِ ییٚتہِ ایوینٹ یہِ کوٚر، یَتھ ایوینٹَس دوران کوٚر اَسہِ ییٚمہِ کَتھِ ہُنٛد واشگاف کہِ اَسہِ ترٛٲو لُکَن تام یہِ کَتھ زِ یہِ چھُو تۄہہِ پَنُن شہر، یہِ چھُ لَلناونٕچ کوٗشِش کَرٕنۍ، یہِ چھُ سۄلناونٕچ کوٗشِش کَرٕنۍ۔ تَمیُک ثبوٗت چھُ یہِ، تُہۍ پھِرِو ہو کیٛاہ ہوکُن کیمرہ گۄڈٕنٮ۪تھ، ہو کیٛاہ ہوکُن، ہوکُن پھِرِو تُہۍ کیمرہ، تُہۍ وٕچھِو لُکھ۔ یار، ما چھِ یار پٔتۍ کِنۍ رِپورٹ کَران؟ یہِ چھُ سورُے یُس یہِ ییٚتہِ آرگنایزڈ یہِ مسلہٕ چھُ، یہِ چھُ شہرٕ گام ژٔسِتھ آمٕتۍ سٲری تہٕ وٲتمٕتۍ چھِ یَتھ گاسمال پارکہِ اندر، یۄس شہرِ سرینگرس اندر، شہرِ خاصس منٛز چھِ۔ اَسہِ کوٚر یہِ پروگرام، أسۍ چھِ کران ابٕلۍ وٲنۍ صٲبُن پروگرام تہِ کران کوآرڈِنیشنس تحت، نیامہٕ صٲبُن پروگرام کران کوآرڈِنیشنس تحت، رحمان صٲب ڈار سُنٛد پروگرام کران۔ یِتھَے کٔنۍ چھِ أسۍ واریاہن فقراہن ہٕنٛدۍ، واریاہن بُزرگن ہٕنٛدۍ دۄہ کران۔ تہٕ غرض چھُ یی آسان، پننہِ زبٲنۍ، پننِس ثقافتس، پننِس کلچرس، پننِس صوٗفیتس، تصوفس، کشمیٖریتس، سیٚزرس پزرس، انسٲنیتس پٲروی کرٕنۍ۔ چھُ اَسہِ اکھ ڈِفرنٹ سوٗنٛچمُت کہِ نسا اَسہِ سا اوس ییٚتہِ نشٕکۍ یِم مُضِر اثرات چھِ، اَسہِ چھُ تَتھ خلاف آز اگینسٹ ڈرگ ایڈکشن اکھ حلف تُلمُت کہِ بس بہت ہو گیا۔ چوٗنٛکہِ آز چھِ أسۍ ییٚتنَس یہِ عرسِ مُبارک مناوان، اَتھ منٛز چھِ اَسہِ کولابریشن کٔرمٕژ احساس فاوُنڈیشنن۔ اَسہِ چھِ کولابریشن کٔرمٕژ کلچرل اکیڈمی، تِمو چھِ اَسہِ ژور فنکار سوٗزمٕتۍ تہٕ تِمو سوٗز فیصل خان، اکھ ینگ گلوکار، تِمو سوٗز حبیب اللہ نشاطی، تِمو چھُ اشرف تیلی صٲب سوٗزمُت، تِمو چھُ غلام احمد صوٗفی صٲب سوٗزمُت۔ تہٕ بیٚیہِ یُس یہِ أزیُک یہِ فنکشن چھُ، یہِ چھُ تھوڑا جُدا گانہ۔ یَتھ منٛز کٔر اَسہِ ایویرنیس، بیٚیہِ اکھ حلف تُلنٕچ اکھ الگ اکھ رسم اکھ۔ تَتھ منٛز اوس یہِ زِ کہِ أسۍ آسو وۄنۍ دۄہ بٔرِتھ کٲم دٲم، کٲم کار کٔرِتھ یِوان شامَس پنٛنِس بَچَس نظر ترٛاوان، أمۍ سٕنٛدِس فیسَس کُن، أمۍ سٕنٛدٮ۪ن اَتوارَن کُن، أمِس وٕچھُن ہے تھر تھر ما چھِ أمِس وۄتھان، أمِس ما چھِ اِنوالومٮ۪نٛٹ، أمِس ما چھِ کٲنٛسہِ وَتھ رٲجمٕژ۔ کیٛازِ ییٚلہِ أسۍ دۄہَس کار کٔرِتھ یِمَن چیٖزَن شامَس نظر تھاوو وۄنۍ یَتھ شہرَس منٛز، یِم مُشکِلات مَدِ نظر اَسہِ یِوان چھِ، تِم چیٖز مَدِ نظر تھٲیِتھ اگر أسۍ یِم شامَس بَچَس کینٛہہ سوال کَرو، واچ کَرو، تہٕ اِنشاء اللہ تعالیٰ تَمہِ سۭتۍ کیٛاہ گژھِ، سون فیوٗچر روزِ برایٹ۔ اگر نَے، تیٚلہِ ہٮ۪کو أسۍ گۄناہ گوٚو برونٛٹھَس واریاہَن مُشکِلاتَن منٛز مُلوث گٔژھِتھ۔ اللہ تعالیٰ گژھِ سہل کَرُن۔ تہٕ بیٚیہِ چھُ اَسہِ أزکِس دۄہَس پٮ۪ٹھ ییٚتہِ خلعت تھوٚومُت، خلعتَس منٛز تھوٚومُت خلعتِ رحمان ڈار خالقِ شیٚچھ رنٛگ، خلعتِ خالقِ شیٚچھ رنٛگ، یُس أسۍ چیئرمین صٲبَس پنٛنِس، یُس أسۍ رحمان ڈار کمیٹی ہُنٛد، بہٕ چھُس ایز پریزیڈنٹ رحمان ڈار کمیٹی۔ بیٚیہِ چھُ اَسہِ خلعتِ شیٚچھ رنٛگ کنسرن SHO چھِ اَسہِ وکیٖل صٲب، تہٕ یِم چھِ صوٗفیتٕکۍ دِل داد۔ بیٚیہِ کٔر یِمو اَتھ، یہِ ہسا یہِ ڈرگ ایڈِکشنَس خلاف کٔر یِمو واریاہ کٲم، تہٕ بیٚیہِ چھِ یِم بَڑٕ مِلنسار تہٕ یہِ ہسا یہِ اِنسان دوست۔ تہٕ اَسہِ سَمٕجھ کہِ نہ، ییٚمِس یِم خصوٗصیت آسَن، یہِ تہِ چھُ اَمہِ خلعتُک حقدار۔ تہٕ تِہِنٛدِ خٲطرٕ چھِ اَسہِ خلعت تھٲومٕژ۔ تہٕ بیٚیہِ یُس یہِ آز یہِ اِوٮ۪نٛٹ کوٚر اَسہِ، آز چھُ پوٗرٕ پارک چھِ ژٔسِتھ۔ تہٕ یہِ چھُ پننہِ نوعیتُک واریاہ، واریاہ عروٗجس پٮ۪ٹھ أزیُک یہِ پروگرام۔ لُکن ہٕنٛز خلقت ییٚتہِ أسۍ کتھ کرو، رحمان ڈار صٲب کمیٹی یۄس چھِ، یتھ برادری کمیٹی، تمہِ طرفہٕ آوا تعاوُن یتھ عرس مبارکس منٛز؟ یہِ چھِنہ بُنیٲدی رحمان ڈار کمیٹی آرگنائز کران، یہِ چھِ رحمان ڈار کمیٹی آرگنائز کران۔ پتہٕ آو یتھ منٛز احساس فاؤنڈیشن، تِمو دِژ نوٗن چاے۔ نوٗن چاے ہُنٛد تہِ چھُ اَسہِ کٲشرِس، أمِس گژھِ آسٕنۍ چایہِ کپ گژھِ أمِس آسُن۔ تِمو تہِ کٔر اَتھ منٛز زبردست ہمت۔ تہٕ بیٚیہِ چھُ وٕنکیٚس اَسہِ میونسپلٹی کوٚر کولابریشن پنٕنۍ، تِمو کٔر صفٲیی، چوٗنہٕ پھوٚلا چھوٚکُکھ، یَتھ چھُ باسان چوٗنہٕ سۭتۍ بدلہٕ چیٖزا اکھ۔ أتھۍ منٛز پُلیٖس کنسرن پُلیٖس سٹیشن، تِم چھِ کنٹِنیوسلی یۄتھ گشت علاقس کران کہِ وٕچھان آیا کُنہِ قٕسمٕچ گژھِ نہٕ غٲر قونوٗنی حرکت گژھٕنۍ، تَمہِ سۭتۍ گژھِ نہٕ گژھُن کانٛہہ نظم و ضبطس گژھِ نہٕ کانٛہہ پرابلم گژھٕنۍ، تِم تہِ چھِ مطمئن۔ تہٕ مٲدانن ہُنٛد یہِ سوال روزان کہِ یَتھ چھا مُقرر دۄہ یِہوٚے 20 جوٗن؟ وٕچھِو کیٛاہ دٔلیٖل، دوٚپنَس یَتھ چھُ، یہِ چھُ وادی جنت۔ تُہۍ تہِ چھِو یہِ ہسا یہِ وٕچھان وٕنکیٚن ساحل صٲبٕنۍ یہِ چینل چھِ وٕچھان، یہِ روٗزِو تُہۍ وایس آف صوٗفیٖزم، تُہۍ روٗزِو یہِ چینل واچ کران، لایک شیئر کران۔ تہٕ مگر یہِ کَتھ چھُس بہٕ تۄہہِ تام واتناوان، یَتھ چھُ 14 مئی آسان اصلی دۄہ۔ آ، چھُ فایٹ گٔے، اَسہِ پیوٚو آٹومیٹِکلی یہِ شفٹ کرُن۔ پتہٕ ییٚمہِ وِزِ اَسہِ نیکسٹ کیلنڈرس منٛز یِم اَسہِ عرسہِ مبارک ٲسۍ، تِمو نیوٗ شیڈوٗل پنُن، تہٕ اَسی کوٚر پتہٕ تھوڑا بہت ژیڑ پہن۔ پرُس تہِ گٔے یِہے پرابلم۔ اَسہِ اوس عرسہِ مبارک 14 مئی، پتہٕ آو کوڈ آف کنڈکٹ آو، تہٕ یِم چیٖز چھِ بڑٕ سر پٮ۪وان کرٕنۍ، کیازِ یتھ شہرس منٛز انشاء اللہ تعالیٰ یی دوٚپنس غم تراو فِکرن منٛز مو بہار آو جانہِ جانانے۔ تہٕ انشاء اللہ یہِ چھِ بہارٕچ عکٲسی، یہِ چھِ پھُلے پھٔلمٕژ۔ تہٕ انشاء اللہ اِن فیوٗچر أسۍ کھٮ۪مو اَمیُک مٮ۪وٕ تہِ۔ أسۍ اگر وٕچھو کہِ یہِ چھا یِہُنٛد وِصال مناونہٕ یِوان پرٛٮ۪تھ ؤری یِہنٛدِس یادس منٛز؟ پرٛٮ۪تھ ؤری، پرٛٮ۪تھ ؤری۔ یَتھ یہِ چھِ وِصال کِس یادس منٛز۔ بِلکُل، بِلکُل، یہِ چھُ پرٛٮ۪تھ ؤری یِوان مناونہٕ۔ مےٚ تہِ گٔے وۄنۍ پَنُن عمر وٕچھان۔ بِلکُل۔ اگر أسۍ مُختصرن کَتھ کَرو، یِہِنٛدۍ مُرشِد پاک کٕم چھِ روٗدمٕتۍ، اَتھ مُتعلِق تھوڑا بہت۔ یِمن چھُ مُرشِد پاک روٗدمُت، تَتھ منٛز چھُ واریاہ مُغالطہٕ تہٕ انشاء اللہ تعالیٰ بہٕ کَرٕ ہا اَتھ مُتعلِق پانہٕ تہِ کَتھ۔ بِلکُل۔ مگر یہِ چھُنہٕ موزوٗن وقت، اَتھ چھُ ٹھٔہرٲوِتھ کَتھ کَرٕنۍ، کیٛازِ یِمَن چھُ سفر واریاہ طویٖل روٗدمُت، تہٕ یِمو چھُ واریاہ چیٖز چھِ یِہِنٛدۍ، واریاہ تہِ یُس یِمو پَنُن کَنٹرٛبیوٗشَن دیُتمُت چھُ، سُہ چھُ واریاہ کینٛہہ، کیٛازِ یِم چھِ بُنیٲدی ییٚتی ٲسۍ یِم بسان۔ ییٚتنَس اوس یِہُنٛد مکان، کینٛہہ ؤری برونٛٹھٕے آو سُہ منہدم، تِمو بنوو تَتھ، سُہ چھُنہ اَسہِ سِمٹِڈ مکان بناونُک جِن ژامُت، تہٕ تَتھ تہِ آو سُے جِن، تہٕ تٔمۍ نیوٗ سُہ خوٗبصوٗرت پہرین بور کٔرِتھ ٲس، سۄ نی تٔمۍ یرغمال کٔرِتھ تہٕ سۄ گِرٲو تِمو، تَتہِ ٲسۍ تِم بسان۔ تہٕ یِمن ٲسۍ، اچھا، رحمان صٲب ڈار ٲسۍ ییٚتی بسان، تہٕ یِمن ٲس پہرین اصل۔ تہٕ یِتھ کٔنۍ چھُ اکھ واقعہ، یِمو چھُ برٹش گورنمنٹس خلاف احتجاج کوٚرمُت دۄہ اکہِ، تہٕ بۄنہٕ کنٮ۪تھ چھُ اوسمُت پُلسہٕ وول کھڑا تہِ برٹش گورنمنٹُک، یِمو چھُ تٔمِس سۭتۍ احتجاج، تٔمِس خلاف احتجاج کوٚرمُت۔ اوبویسلی غلٲمی ہُنٛد یِم نہٕ توق برسر کرن، تِہنٛدۍ خیالات چھِ آسان ڈِفرنٹ۔ تہٕ تِمو چھُ احتجاج کوٚرمُت، دۄن دۄہن چھُ یہِ زِندانس منٛز آمُت تھاونہٕ۔ تہٕ یہِ چھِ یِہنٛدۍ کارنامہٕ۔ بیٚیہِ چھُ باقٕے یہِ سورُے کینٛہہ چھُ یِہُنٛد لیکھُت، یوٚت یِمو لیکھۍ۔ پتہٕ چھُ سورُے یِوان وٕچھنہٕ کہِ یِہنٛدۍ مقامات، یِہنٛدۍ معاملات، یِہنٛز شٲعری۔ بُنیٲدی چھُ یہِ وٕنکیٚنس سورُے کھسان وٕنکیٚس۔ کاہ بجہِ کھٔسِتھ ییٚتنَس وحدت چھاو۔ بہار آو جان جانانے۔ غم تراو فِکرَن منٛز مہٕ راو، بہار آو جانہِ جانانے۔ یہِ چھُ وٕنکیٚنَس رحمان ڈارُن کلام چھُ یہِ۔ أمۍ سُنٛد چھُ آدن ژٕ یِکھنا چھَم لادن تہٕ سرہو وندے پادن۔ مدن ٲسٕم چٲنۍ وِدن أزۍ واتتم دادن۔ پٔہۍ پنہٕ وٲجِس لٲجنس ژھپن کٔرِہم تٲویٖزٕ پن۔ وٮ۪پن چھُس نہٕ میون لُکھ کیٛاہ دپن تن چھَس زہر ژاپن۔ یِہُنٛدُے چھُ مدن وارس بہٕ پرٛارس سبزارس نٔیِستان آو نوٚو رنٛگ پھوٚل نو بہارس۔ کُمِر کوتُر تہٕ کُستوٗر انتظارس۔ کران چھِ نالہٕ زٲری تس لالہٕ زارس۔ چھےٚ کیٛاہ تس کامرٲنی سروِ قدس۔ صفت چھِ بے حد تس لاحدس۔ سُہ کس رہی مدُن یہِ دردس۔ تٔمِس کانٛہہ طوطہٕ واتہِ نہٕ گُفتارس۔ بہٕ لٲجنس آرٕ ول زٕ نامہٕ تاوس۔ سٮ۪ٹھاہ چھُم خارٕ در دِل حالہٕ باوس۔ بنایکھ دانہٕ دوٗرٮ۪ن وٮ۪تراوس۔ بہٕ باوس گٲم سوسن جامہٕ پارس۔ رنٛگو منٛز رنٛگ چھُ کیٛاہ گُلہِ آفتابس۔ توے لٔگۍ رنٛگہٕ بُلبُل اضطرابس۔ وَنَے کیٛاہ عاشقہٕ کِس سہلابس چھُ عاشقن جوش دیُتمُت گُلہِ۔ زانُن اختر صٲب، ییٚتہِ کہِ زَن کَتھ چھِ أسۍ کَران، یِم کَتھ سَنَس منٛز ٲسۍ یِم بُزرگ؟ یِم چھِ آز برونٛٹھ ؤری ہتھ جورا چھِ یِم ٲسمٕتۍ۔ کیٛازِ بُنیٲدی اوس نہٕ تَمہِ وِزِ اوس یِمن چیٖزن عروٗج تہٕ تٲریٖخی لحاظ ٲسۍ نہٕ یِم چیٖز زیادٕ یِوان رقم کرنہٕ کینٛہہ۔ تہٕ بیٚیہِ ییٚمہِ وِزِ یِم گُپِتھ ٲسۍ نا، یُتھُے اِنسان ژھایہِ چھُ روزان، ژوٗرِ کُن چھِ ژھٮ۪پ دِوان، أمۍ سٕے چھِ آسان سٲری ژھانٛڈان، مگر یہِ چھَنہٕ پَتہ آسان یہِ کَتٮ۪تھ چھُ ژوٗرِ روٗزِتھ۔ تہٕ تی چھُ صوٗفی بُزرگن ہٕنٛز چھِ اکثر جایَن یِہوٚے معاملہٕ برونٛٹھ کُن یِوان۔ یِمو چھُ دغا کوٚرمُت دُنیاہَس، یُس أسۍ ییٚمہِ دُنیا دٲری أسۍ کٔرمٕتۍ چھِ اَسہِ یرغمل، یِمو چھُ دغہٕے تَتھ کوٚرمُت۔ تہٕ تَوٕ کِنۍ چھِنہٕ یِہِنٛدۍ زیادٕ ڈیٹٕس ویٹٕس پَتہٕ مےٚ باسان مٮ۪نشَن، یہِ ہسا یہِ میٹرٕے کران۔ یَتھ منٛز چھُ یِہوٚے میٹر کران کہِ تَلہ کَمہِ عنوان عُرسہِ مُبارک کیُتھ گوٚو، لُکھ کۭتیٛاہ چھِ مانان یِمَن، یہِ ہسا یہِ کلام کِتھ چھِکھ ؤنۍمٕتۍ۔ یہِ ہسا یہِ کُس عنوان چھُ۔ بیٚیہِ چھِ یِمن اللہ تعالیٰ سٕنٛز مہربٲنی، یِم تہِ ڈار صٲبٕنۍ کلام پرنہٕ چھِ آمٕتۍ، تِمن چھُ طرز تہِ عظیٖم۔ ژندنَے ہا ژندن دار ہے لولہٕ نارن زٲجنس، تدبیٖر کران عمر مالہِ رٲم، تقدیٖر آم نہٕ بنہِ، یہِ لانہِ لیوٚکھنم لوحِ محفوٗظس، تی چھُس نکھٕ والان۔ یِم چھِ کلام، یہِ چھُ کلام یِہُنٛد۔ یَتھ پٮ۪ٹھ یژھو تۄہہِ نِش زانُن چھُ کہِ تُہُنٛد تہِ نِمو أسۍ زیادٕ وقفہٕ کِہیٖنۍ، تُہُنٛد چھِ محنت و مشقت، تُہنٛدِ محنت و مشقت سپُد یہِ دۄہ اِنشاءاللہ وٕنکیٚس مُمکِن۔ تہٕ اور وٕنکیٚس چھِ لُکن ہُنٛد جمہِ غفیٖرٕ یی وَنان کہِ تُہٕنٛز رحمان ڈار صٲب رحمتہ اللہ علیہ سٕنٛز یۄس کمیٹی چھِ، تَمِچ کۭژاہ کوٗشِشات چھِ یہِ دۄہ مُمکِن بناونَس منٛز۔ اور لُکن ہٕنٛدۍ، صاحبن ہٕنٛدۍ، عقیٖدت مندانن ہٕنٛدۍ یۄس تہِ خوشی اَسہِ بٕتھٮ۪ن پٮ۪ٹھ نظرِ گٔے، سۄ خوشی چھِ تِہنٛدٮ۪ن بٕتھٮ۪ن پٮ۪ٹھ نظرِ گژھان، اکھ الگ چمک یَتھ دۄہ کہِ حوالہٕ سٮ۪ٹھاہ خۄش چھِ سپدان۔ ٲخرس پٮ۪ٹھ یہِ پیغام یِمن جوانن تام یِم زن مُختٔلِف خرافاتن ہٕنٛدۍ شِکار سپدٕمٕتۍ چھِ ییٚمہِ دۄہ کہِ۔ أسۍ چھِ وٕنکیٚنس یِہوٚے عقیٖدٕ کوٚرمُت، یِہوٚے حلف تُلمُت زِ یِم چھِ سٲنۍ بچہِ، یِم چھِ سٲنۍ گُلال، یِمن پزِ یک سر مُسترد کرُن یہِ۔ کیازِ بہٕ وَنو تۄہہِ یِہوٚے کَتھ کہِ اَسہِ تُج یہِ کَتھ ییٚتنَس، اَسہِ برونٛٹھ تُج واریاہو یہِ کَتھ۔ أسۍ چھِ بُنیٲدی، تِمن چھَنہٕ تیٖژ پرٛابلِم یوٗتاہ اَسہِ تِہُنٛد یہِ حال وٕچھِتھ پرٛابلِم چھےٚ۔ یہِ چھُ وٕنکیٚنَس تِہِنٛدِ بدلہٕ یہِ دود جِگرَس سَنیومُت، اَمہِ کِنۍ سَنیومُت، چوٗنٛکہِ یِم چھِ سٲنۍ یِنہٕ وول فیوٗچر، یہِ چھُ سون نوجوان نسل، یِمن ہُنٛد یِتھ کٔنۍ اَتھ مُشکِلس منٛز دٲخل گژھُن۔ بہٕ چھُس یِمن گُلۍ زٕ گٔنٛڈِتھ گُزٲرِش کران۔ بہٕ چھُسکھ دَپان، بس اَمہِ تَل نیٖرِو، یِیِو باز، یہِ چھُنہٕ کِہیٖنۍ۔ اَمہِ سۭتۍ گژھِ سٲنۍ ثقافت، سون کلچر، گرٕ گژھِ وٲران، مول موج پریشان، بیٚنہِ بٲے پریشان، ہسر کیٛاہ پتہٕ تَتھ زندگی، ییٚمہِ سۭتۍ سون مول موج، ییٚمِس نہٕ أسۍ، تُہۍ کٔرِو مٲلِس ماجہِ خدمت، سۄے چھو عظمت۔ بیٚیہِ کٔرِو نشہٕ نِش دوٗر اختیار، تہٕ یِم کٔرِو یَتھ طرف، کٔرِو یہِ ڈرٛگس مُسترد، یہِ کٔرِو رد، تہٕ انشاءاللہ اللہ تعالیٰ دِیو تۄہہِ پتہٕ نوٚو شُکریہ۔ ناظریٖن، یہِ چھُ تُہۍ وٕنکیٚس وٕچھان، أسۍ چھِ وٕنکیٚس بالکل موجوٗد عرس مُبارک رحمان صٲبِ ڈار رحمتہ اللہ علیہ، یُس زَن مناونہٕ چھُ یِوان 20 جُلاے 2025 بروزِ آتھوار، یَتھ منٛز زَن مُختٔلِف تقریٖب مُنعقد سپدے، ختمات المظلومات، درود و اذکار، محفلِ سماعُک تہِ سلسلہٕ لگاتار وٕنکیٚس جٲری چھُ۔ وادی کٔشیٖرِ مشہوٗر معروٗف فنکار یِم زَن پننہِ فنُک مُظٲہرٕ کٔرِتھ رحمان ڈار صٲبٕنۍ اشعار پٔرِتھ عاشقن ہٕنٛدۍ دِل شاد کرنہٕ یِوان چھِ اور لُکن ہُنٛد تہِ کافی تعداد، کثیٖر تعداد موجوٗد چھُ یَتھ عرس مُبارکس منٛز۔ أسۍ وَنو ٲخرس پٮ۪ٹھ کرو اختتام ییٚمہِ شعرٕ سۭتۍ، یِتھ کٔنۍ زَن یِمو تہِ فرمو، غم تراو فِکرن منٛز مو راو، بہار آو جانہِ جانانے۔ اور روٗزِو مزیٖد جانکٲری خٲطرٕ جُڑِتھ اور مزیٖد تہِ کرو مُختٔلِف صاحبن سۭتۍ کتھ، تِمن نِش تہِ زانو، مزیٖد تہِ گژھو أسۍ واریاہن جاین۔ اگر تُہنٛدِس علاقس منٛز تہِ کانٛہہ زیارت شریٖف چھُ، بزمِ تواریٖخ، بزمِ مُلاقات پروگرامس منٛز چھُو تۄہہِ یژھان اَنُن، تُہۍ کٔرِو سٲنۍ کنٹیکٹ، سکریٖنس پٮ۪ٹھ چھِ کنٹیکٹ، یِمن سۭتۍ کٔرِو تُہۍ رٲبطہٕ۔ اور روٗزِو مزیٖد جانکٲری خٲطرٕ جُڑِتھ۔ مےٚ تھٲیزیو پننٮ۪ن دُعن منٛز یاد۔ اللہ تعالیٰ تھٲینو تۄہہِ تہِ صحت و سلامت، بخیر و عافیت۔ دِیِو مےٚ سۭتۍ میٲنِس کیمرا مین ڈار بلالس سۭتۍ اجازت۔ دِیِو اجازت۔ السلام علیکم۔